اسلام علیکم ٹاٹھو بچو، امید چھم کہ سری اسو ٹھیک پٲٹھۍ تہِ اصل پٲٹھۍ۔ بہٕ چھُس تُہُنٛد شمیم سر، خوش آمدید چھُس کران تُہُنٛد بیٚیہِ اکہِ پھِرِ پننہِ یتھ یوٗٹیوٗب چنلہِ پٮ۪ٹھ یتھ زن ناو چھُ برین سٹرامنگ نالیج۔ آز کِس یتھ ویڈیوس منٛز کرو أسۍ بہم سبق کلاس سِکِس کٲشِر کِتاب، سبقس چھُ ناو شُرۍ، امہِ سبقٕکۍ سوالن ہٕنٛدۍ جواب۔ لفظ تہٕ معنی، گۄڈنیُک لفظ چھُ یار، یارُک مطلب گوٚو دوس۔ چمن، چمن گوٚو باغ۔ خاندار، خاندار گوٚو گَرُک مٲلِک یا گَرٕ وول۔ شیر خوار، شیر خوارُک مطلب گوٚو دۄد چٮ۪وُن یا دۄد شُر۔ سَمُت، سَمُت گوٚو اِتفاق، برادٔری، یکُت۔ شاباش۔ سحر، سحر گوٚو گاش پھۄلنُک وقت۔ عزم، عزم گوٚو اِرادٕ یا ہٮ۪کہوس ؤنِتھ ہٮ۪مَتھ۔ شاباش گوٚبُر، جواب لیٚکھِو۔ گۄڈنیُک سوال چھُ شُرۍ کیٛازِ چھِ وَنان أسۍ چھِ پَگہٕکۍ خانٛدار؟ جواب، أزیُک شُر چھُ پَگہُک جوان آسان، جوٲنی وٲتِتھ تہٕ خانٛدَر کٔرِتھ چھُ پرٛٮ۪تھ کانٛہہ پَنُن گَرٕ سنٛبھالان، تَوَے چھِ شُرۍ وَنان أسۍ چھِ پَگہٕکۍ خانٛدار۔ دوٚیِم سوال چھُ شُرٮ۪ن کۄس کۄس کٲم کَرنُک اِرادٕ چھُ؟ جواب، شُرٮ۪ن چھُ پَزَر وَنُن تہٕ اَپُز ترٛاوُن، اَدب ہیٚچھُن تہٕ علم پَرُن، بیٚیہِ یَکُت کَرنُک اِرادٕ۔ سوال نمبر ترٛےٚ، علم پٔرِتھ کٔمِس یِن شُرۍ بَکار؟ جواب، شُرٮ۪ن چھُ علم پٔرِتھ لوٗکَن بَکار یُن۔ یِمَن لفظن جوٗرِو پَتہٕ کَنہِ دار تہٕ بَنٲوِو نٔوۍ لفظ۔ چھُ مَزٕ پٕلَس دار گوٚو مَزٕدار، دانہٕ پٕلَس دار گوٚو دانہٕ دار، دٔشِد پٕلَس دار گوٚو دَشہِ دار، تِلہٕ پٕلَس دار گوٚو تِلہٕ دار، نُنہٕ پٕلَس دار گوٚو نُنہٕ دار، رنٛگہٕ پٕلَس دار گوٚو رنٛگہٕ دار، کھنٛڈ پٕلَس دار گوٚو کھنٛڈٕ دار۔ ژوٗرِم سوال، یِم لفظ وَرتٲوِہُکھ جُملَن منٛز، ٹھیٖک چھا؟ شاباش۔ گۄڈنیُک لفظ چھُ آز، آز چھُنہٕ سکوٗلَس، آز چھَنہٕ سکوٗلَس چھُٹی۔ دوٚیِم لفظ راتھ، راتھ اوسُس بہٕ ایٚکٕسکَرشَن۔ شاباش گوٚبُر۔ ترٛیٚیِم لفظ چھُ اوترٕ، اوترٕ ٲس أزکہِ کھۄتہٕ زیادٕ تۭر۔ تَمہِ اوترٕ، اوترٕ اوس روٗد پٮ۪وان تہٕ تَمہِ اوترٕ اوس شیٖن پٮ۪وان۔ پگاہ، پگاہ چھُ عرفہٕ۔ یَوٕ، یَوٕ اوس مےٚ سخ شرارت۔ کٲلکٮ۪تھ، کٲلکٮ۪تھ چھُ ماتامال گژھُن۔ تَمہِ کٲلکٮ۪تھ، تَمہِ کٲلکٮ۪تھ چھُ مےٚ ماتامال پٮ۪ٹھ واپس یُن۔ اگر تۄہہِ یہِ ویٖڈیو پسنٛد آیہِ، ویٖڈیو کٔرِو لایِک، شِیَر تہٕ بیٚیہِ کٔرِو یہِ چَنَل سَبسکرٛایب۔ دِیِو اِجازت، اللہ حافِظ۔